واجب الاحترام بزرگان دین، جوانان ملت اسلامیہ و دیگر علماء کرام، مہمانان کرام و سب ڈسٹرکٹ نگران صاحب محترم منظور صاحب قبلہ و تحصیل سیکرٹری محمد لطیف بیگ صاحب، مولانا فردوس رضا قادری صاحب، دور و نزدیک سے آئے ہوئے اللہ کے بندو، ٹٲٹھِس حبیب سٕنٛدیو عاشقو، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ جزاکم اللہ خیرا و احسن جزا۔ اللہ رب العزتس کُن چھُ حمد و ثنا، ییٚمۍ پاک پروردگارن اسہِ یتھ روح پرور مجلس اندر یِنُک توفیق دیُت۔ بیٚیہِ ٲسِن کروڑ ہا لچھ بٔدۍ درود و سلام تاجدار محمد رسول اللہ صلی اللہ تعالی علیہ وسلم سٕنٛز ذات اقدسس پٮ۪ٹھ، یُس سون رحمت للعالمین چھُ۔ عزیزان گرامی، وقت چھنہٕ اجازت دِوان کینٛہہ۔ مےٚ چھُ آمُت ٹائم 12 تام منتخب کرنہٕ۔ 1:54 بجے، اتہِ روٗدۍ 6 منٹ، 6 منٹن منٛز کیٛاہ کرو، سُہ گٔے بے ادبی۔ 10 منٹ دِتِکھ وۄنۍ بیٚیہِ، 12:10 تام۔ بس مختصر کینٛہہ گزٲرِشات، مختصر کینٛہہ کلمات کرٕ بہٕ تُہنٛدِس خدمتس منٛز عرض۔ بہٕ تھاوٕ انشاءاللہ اُمید قوی، أسۍ بوزو اور بوزنہٕ پتہٕ کرو تتھ پٮ۪ٹھ عمل انشاءاللہ۔ اللہ تعالیٰ دِیِن تتھ پٮ۪ٹھ عمل کرنُک توفیق۔ عزیزان گرامی، تُہۍ چھِو سٲری زانان، أسۍ چھِ تتھ مجلس اندر آمٕتۍ، تتھ روح پرور مجلس اندر آمٕتۍ، ییٚمیُک ناو چھُ عظمت حسین کانفرنس۔ عظمت حسین کانفرنس چھِ تِمے بناوان۔ حسین سُنٛد محبت چھُ تِمنٕے یِمن نبی سُنٛد محبت آسہِ۔ واقعہ کربلُک منظر تہِ کرن تِمے بیان، تِمنٕے آسہِ دِلس منٛز یِمن عشق محمد رسول اللہ، یِم حضورس قریب آسن، یِمن محبت رسول آسہِ۔ تِکیازِ قرآن کریم تہِ چھُ یی فرماوان، اللہ تعالیٰ تہِ چھُ یی فرماوان، قل ان کنتم تحبون اللہ فاتبعونی یحببکم اللہ۔ اللہ رب العزت پننِس حبیب علیہ الصلوۃ والسلامس فرماوان، اے میانہِ حبیب، فرماو پننٮ۪ن اُمتی، فرماو، تَلہٕ حض یِمن اُمتین ؤنِو، تۄہہِ منٛز کُس چھُ یژھان خۄدایس سۭتۍ محبت کرُن؟ تۄہہِ منٛز کُس چھُ یژھان خۄدایس سۭتۍ محبت کرُن؟ تَلہٕ حض کانٛہہ ونیا، اَسہِ چھَنہٕ خۄدایس سۭتۍ محبت کرُن؟ سٲری چھِنا ونان، أسۍ مانون پنُن محبوب ذاتِ پاکہِ حضرتی۔ تَلہٕ حض بڑِ ؤنِو، ذاتِ پاکہِ حضرتی۔ خۄدا محبوب بناونہٕ خٲطرٕ، خۄدایس قریب گژھنہٕ خٲطرٕ، خۄدایس قریب گژھنہٕ خٲطرٕ ہنا دوٚپ اللہ تعالیٰ ہن، تۄہہِ چھو اکھ کٲم اکھ کرٕنۍ، اکھ کٲم۔ سُہ فرمو اللہ تعالیٰ ہن، فاتبعونی یحببکم اللہ۔ پہلے میرے حبیب کی اتباع کرو۔ میانہِ بندہ، اگر ژےٚ مےٚ قریب چھُے گژھُن، مےٚ سۭتۍ محبت چھُے کرُن، وحدہ لا شریکس سۭتۍ ژےٚ پنُن پان ہا قرب چھُے حٲصِل کرُن، مگر گۄڈٕ چھے پننِس حبیب سٕنٛز اتباع۔ پہلے رسول اللہ صلی اللہ علیہ وسلم کی اتباع کرنی ہے، یحببکم اللہ۔ ییٚلہِ حض رسول اللہ صلی اللہ علیہ وسلم سُنٛد پیرو کار دار بنکھ، ییٚلہِ حظ ژٕ داغدار محمد رسول اللہ بنکھ، ییٚلہِ حظ ژٕ عاشق رسول بنکھ، ییٚلہِ ژٕ نبی سُنٛد وفادار بنکھ، ییٚلہِ ژٕ نبی سُنٛد غلام بنکھ، ییٚلہِ ژٕ نبی سُنٛد عاشق بنکھ، یحببکم اللہ، اے میرے بندو، اے ول حضور علیہ الصلوۃ والسلام فرما پننٮ۪ن اُمتین، کٕمن چھِ یژھان، یِمو اُمتیو منٛز کُس چھُ یژھان أسۍ کرو خدایس سۭتۍ محبت؟ یِمن وَن، اگر تۄہہِ خدایس قریب چھُو گژھُن، خدایس نزدیک چھُو گژھُن، پنُن محبوب باری تعالیٰ چھُ مانُن، یحببکم اللہ، فاتبعونی یحببکم اللہ۔ اے حبیب، پہلے آپ کی اتباع کر لے۔ ییٚلہِ حظ یا رسول اللہ چٲنۍ اتباع کرن، ییٚلہِ چٲنۍ پیروکار بنن، ییٚلہِ یِم پنُن رول ماڈل مانن محمد رسول اللہ، یحببکم اللہ، اے میرے محبوب، بہٕ کرٕ یِمن سۭتۍ محبت، بہٕ کرٕ یِمن سۭتۍ، اے میرے محبوب، بلکہ محبت یوت نہٕ کینٛہہ، یِم حظ بناوکھ بہٕ پنٕنۍ محبوب۔ سبحان اللہ۔ یِم بناوکھ بہٕ پنٕنۍ۔ گویا اَسہِ چھُ کینٛژھا محنت رژھا کرٕنۍ۔ اَسہِ چھُ پنٕنۍ تعلقات بڑاوٕنۍ کٔمِس سۭتۍ؟ تَلہٕ حظ بڑِ ؤنِو کٔمِس سۭتۍ؟ رسول خدایس سۭتۍ۔ ییٚلہِ أسۍ پنٕنۍ تعلقات بناوو پننِس حضورس سۭتۍ، أتھی ووٚن ڈاکٹر علامہ اقبال رحمت اللہ تعالیٰ دوٚپُن، محمد کی محبت دین حق کی شرط اول ہے، اسی میں ہو اگر خامی تو سب کچھ نامکمل ہے۔ محبت تِہُنٛدُے واجب زان۔ تَلہٕ حظ کُہُنٛد محبت؟ رسول رحمتن ہُنٛد۔ ییٚمِس ییٚمِس رسول محبت، رسول محمد رسول اللہ صلی اللہ علیہ وسلم سۭتۍ آسہِ محبت، سُے آسہِ واقعی امام عالی مقام امام حسین علیہ الصلوۃ والسلام سۭتۍ محبت کران۔ تِکیازِ فرمو رسول رحمت، حسین منی وانا من الحسین، حسین مجھ میں ہے، میں حسین میں ہوں۔ گویا ییٚمۍ رسول رحمتن سۭتۍ کوٚر محبت، تٔمی کوٚر امام عالین سۭتۍ۔ سبحان اللہ، تٔمی کوٚر امام عالی مقامن سۭتۍ تہِ محبت۔ تٔمۍ ووٚن نہٕ کٲشِر ناز، مگر فرسٹ پریفرنس چھُ دِنۍ محبت رسولس۔ رسول رحمتس قریب گژھُن۔ ییٚلہِ ژٕ رسول رحمتس قریب گژھکھ، ژےٚ میلی سورُے۔ ژےٚ میلی۔ ییٚلہِ رسول رحمتن سۭتۍ پنُن تعلقات بڑاوکھ، روزِ محشرس منٛز کری دستگیری محمد۔ اکھ حدیث پاک بوٗزوا؟ حضور رحمت کِتھ پٲٹھۍ کرِ تتہِ سفٲرِش؟ دُنیاہس منٛز ٲسۍ بڑٮ۪ن بڑٮ۪ن لیڈرن سۭتۍ محبت کران، باین بیٚنٮ۪ن سۭتۍ محبت کران، مگر ییٚلہِ روزِ محشرُک دۄہ برپا گژھِ، أکِس انسانس، أکِس بندس آسہِ اکٕے عمل پرٕ، اکٕے، بڑِ ؤنِو، اکٕے عمل، 99 آسہِ، اکھ آسٮ۪س پرٕ۔ پتہٕ گژھِ تٔمۍ سٕے مٲلِس، تٔمۍ سٕے مٲلِس گژھِ، یُس مول دُنیاہس منٛز اگر اولاد ونٮ۪س، "بابا، قمیٖض یزار حظ چھُم ضوٚرتھ"، سُہ اوس اکہِ بدلہٕ جگرا، بلاے ہا وندے، زُو ہا لگے بلاے، یہِ گٔے اکھ نہٕ کینٛہہ، زٕ گٔے۔ تو دنیا کا محبت اس اعتبار سے کرتے ہیں اپنا باپ اولاد سے۔ ییٚلہِ تتہِ یِیَس روزِ محشرس منٛز، مےٚ دوٚپ گۄڈٕنیتھٕے، ہاں، ییٚلہِ روزِ محشرس منٛز یِیَس یہِ اولاد، "بابا، 99 عملہٕ حظ چھم، اکھ عمل دِکھ نہٕ حظ۔ اگر نہٕ یہِ اکھ عمل دِکھ، نتہٕ حظ گژھ جہنمس۔ ژےٚ گژھِ حظ برداشت؟" یہِ مول دپٮ۪س، "زُو وندے میانہِ گوٚبرا، یہِ اولاد یِیَس میانہِ، بابا، مےٚ دِ اکھ عمل، نتہٕ گژھ جہنمس۔ دُنیاہس منٛز اوسے ونان اکھ سوٗٹ، زٕ سوٗٹ اوسم تھاوان دٔستیاب۔ فلٲنۍ کوچنگ سینٹرس اوسے ونان مےٚ تراو۔ ژٕ اوسُکھ زبردست کوچنگ سینٹرن منٛز تعلیٖم کرنہٕ خٲطرٕ تراوان۔ گاڑِ پٮ۪ٹھ گٲڑۍ اوسم تھاوان۔ ولا میانہِ بابا، بہٕ چھُسے سُے لختے جگر چون زُبیر صٲب، بہٕ چھُسے سُے فردوس صٲب، ییٚمِس دُنیاہس منٛز، ییٚمۍ سُنٛد دُنیاہس منٛز اوسُے نہٕ اکھ اوٚش پھیوٗر تہِ برداشت گژھان۔ ولا بابا، بہٕ چھُسے روزِ محشرس منٛز ہٮ۪نہٕ آمُت۔ مےٚ دِکھ نہ اکھ عمل، بہٕ گژھٕ جنتس، اگر نہ اکھ عمل دِہم، بہٕ گژھٕ نتہٕ جہنمس، بہٕ گژھٕ نتہٕ۔ یہِ مول دپٮ۪س، گوٚبریا، سُہ گوٚو دُنیاہسٕے منٛز، ییٚتہِ نہٕ کینٛہہ۔ ہاے ہاے، سُہ گوٚو دُنیاہس منٛز، مگر ییٚتہِ نہٕ۔ اگر مےٚ اکھ عمل یہِ پانس پر کینٛہہ، بہٕ کیٛاہ کرٕ میانہِ گوٚبریا؟ یہِ نیٚچوٗ ہے نیرِ، یہِ اولاد نیرِ اتہِ ودان ودان واپس غمگیٖن گٔژھِتھ، گژھِ تٔمسٕے ماجہِ نِش، ییٚمہِ ماجہِ 9 رٮ۪تن شِکمہِ مُبارکس منٛز پول۔ دپٮ۪س، میٲنۍ موج بلاے لگے زُو وندے، بہٕ چھسے نا سُے بلال صٲب، بہٕ چھسے نا سُے زُبیر صٲب، ییٚمِس نہٕ دُنیاہس منٛز أچھ پٮ۪ٹھ مٔشۍ تہِ ٲسٕکھ زٕروان۔ رٲتۍ کیُتھ اوسُس آرامس آسان، فراقت پِشاب اوسُم نیٖرِتھ ژلان، مول اوسُم اکہِ سایڈٕ آسان، میٲنۍ موج، پانہٕ اوسُم، مےٚ اوسُم تھوٚد تُلان، پننہِ ہۄچھرس پٮ۪ٹھ ٲسٕکھ ترٛاوان، میانہِ فراغت مٔدرِ جایہِ ٲسٕکھ پانہٕ آرام کران، میٲنِس مٲلِس ٲسٕکھ نہٕ اِزا واتناوان، بلکہِ پانہٕ ٲسٕکھ تتھ مٔدرِ جایہِ پٮ۪ٹھ شۄنٛگان، مےٚ ٲسٕکھ ہۄچھرس پٮ۪ٹھ ساوان میٲنۍ موج۔ وَلہٕ اَز أے نیٚچوٗ بیٚیہِ اَکہِ پھِرِ، مےٚ دِکھ نا اکھ عمل چھم پر نتہٕ گژھ جہنمس۔ اگر ژٕ یہِ اکھ عمل دِہم بہٕ گژھٕ جنتس۔ بہٕ گژھٕ۔ میٲنۍ موج، بہٕ چھسے نا سُے اولاد۔ یہِ موج دپٮ۪س، گوٚبریا، سُہ گوٚو دُنیاہسٕے منٛز، یہِ تہِ کڑٮ۪س اتہِ غمگیٖن واپس۔ یہِ اولاد نیرِ اتہِ ودان ودان، اتہِ نیرِ غمگیٖن گٔژھِتھ، گژھِ تٔمسٕے بیٚنہِ نِش۔ دپٮ۪س، بیٚنی، وَلے بہٕ چھسے نا سُے بوے، ییٚمۍ دُنیاہس پٮ۪ٹھ سوٗٹس پٮ۪ٹھ سوٗٹ خاندر کوٚرنَے، پرنٲونکھ، لیکھنٲونکھ، ییٚمۍ بالینگ کٔرنکھ، اللہ پتہٕ نکھٕ واجنکھ، مےٚ دِکھ نا اکھ عمل چھم پر، اگر نہٕ یہِ اکھ عمل دِہم بہٕ گژھٕ جہنمس۔ بیٚنہِ دپٮ۪س، بایا، سُہ گوٚو دُنیاہس منٛز میانہِ۔